اِنسانس یِم اعضا رۄبِ کائناتن دِتۍ، اَتھٕ دِتنس، کھۄر دِتنس، أچھ دِژنس، کَن دِتنس، دِل دیُتنس اور پوٗرٕ جسم کوٚرنس عطا۔ اور وٕنکیٚس چھِ أمِس اَتھٕ تہِ ساتھ دِوان، وٕنکیٚس چھِ أمِس أچھ تہِ ساتھ دِوان، وٕنکیٚس چھِ أمِس کھۄر تہِ ساتھ دِوان، وٕنکیٚس چھِ أمِس دِل تہِ دٮ۪ماغ تہِ ساتھ دِوان۔ پوٗرٕ جسم چھُ آسان أمِس اِنسانس خٲطرٕ حٲضِر۔ لیکن فقہاء کرام فرماوان، ییٚلہِ ٲخرتُک دۄہ آسہِ، اِنسان سٕنٛدۍ یِم اعضا، یِم أمِس دُنیاہَس منٛز بظٲہِر وفادٲری ٲسۍ کران، یِم اعضا أمِس دُنیاہَس منٛز بظٲہِر وفادٲری ٲسۍ کران، چاہے اِنسان أچھ صحیح وٕچھِ ہا، چاہے اِنسان أچھ غلط وٕچھِ ہا، أچھ ٲس نہٕ منع کران، أچھ ٲس نہٕ منع کران کینٛہہ۔ اِنسان اوس صحیح وٕچھان، أچھ ٲس تَمہِ ساتہٕ تہِ یَلَے۔ اِنسان اوس غلط وٕچھان، أچھ ٲس تَمہِ ساتہٕ تہِ یَلَے۔ اِنسان اوس صحیح سونٛچان، دٮ۪ماغ اوس تَمہِ ساتہٕ تہِ پَنٕنۍ کٲم کران۔ اِنسان اوس غلط سونٛچان، دٮ۪ماغ اوس تَمہِ ساتہٕ تہِ کٲم کران۔ اور اِنسان اوس یِمو اَتھو سۭتۍ صحیح چیٖزس تھپھ کران، یِمو اَتھٕ ٲسۍ تَمہِ ساتہٕ تہِ کٲم کران۔ اِنسان اوس یِمو چیٖزو سۭتۍ غلط کٲم کران، تَمہِ ساتہٕ تہِ ٲسۍ یِم اَتھٕ پنٕنۍ کٲم کران۔ یِتھَے پٲٹھۍ کھۄر صحیح وَتہِ منٛز ٲسۍ پکان، اَمہِ ساتہٕ تہِ ٲسۍ پنٕنۍ کٲم کران۔ غلط وَتہِ کُن ٲسۍ پکان، اَمہِ ساتہٕ تہِ ٲسۍ پنٕنۍ کٲم کران۔ اِنسان سٕنٛزِ زندگی منٛز، اِنسان سٕنٛزِ زندگی منٛز کوٚر نہٕ أمِس پننیو اعضاہو کٔرٕس نہٕ بے وفٲیی، پننیو اعضاہو تہِ کٔرٕس نہٕ بے وفٲیی کینٛہہ۔ اَتھن دیُتُس وقتس پٮ۪ٹھ ساتھ، أچھو دیُتُس وقتس پٮ۪ٹھ ساتھ، کنو دیُتُس وقتس پٮ۪ٹھ ساتھ، دِلن تہٕ دٮ۪ماغن دیُتُس وقتس پٮ۪ٹھ ساتھ، کھۄرو دیُتُس وقتس پٮ۪ٹھ ساتھ۔ لیکن ییٚلہِ ٲخرتُک دۄہ آسہِ، تمام اعضا بنن بے وفا۔ تمام اعضا بنن بے وفا۔ اَتھٕ کرِ اِنکار، أچھ کرن اِنکار، کن کرن اِنکار، دِل و دٮ۪ماغ کرِ اِنکار، کھۄر کرِ اِنکار، کھۄر کرِ اِنکار۔ فقہاء کرام فرماوان، ٲٹھ چیٖز چھِ یِم أمِس اِنسانس خلاف قیامتس منٛز گواہ بنن۔ ٲٹھ چیٖز فرمٲے فقہاء کرام۔ گۄڈٕنیُکُے چیٖز فرمووُکھ المکان۔ گۄڈٕنیُکُے چیٖز فرمووُکھ المکان، یتھ جایہِ أمۍ گۄناہ کوٚر، سۄ جاے دی رۄبِ کائناتس برونٛٹھ کنہِ گوٲہی، اے باری تعالیٰ، ییٚمۍ چانۍ بندن کوٚرُے مےٚ پٮ۪ٹھ یہِ گۄناہ۔ ییٚمۍ چانۍ بندن کوٚرُے مےٚ پٮ۪ٹھ یہِ گۄناہ۔ رۄب کران بیان، یومئذ تحدث اخبارها بأن ربک اوحیٰ لها۔ ییٚلہِ زٔمیٖن دی رۄبِ کائنات گویٲیی اور زٔمیٖن تہِ دی ندا، اے باری تعالیٰ، یہِ چھُ چون سُہ نافرمان بندٕ، ییٚمۍ مےٚ پٮ۪ٹھ یہِ گۄناہ کوٚر۔ زٔمیٖن دی رۄبِ کائنات زبان۔ دوٚیِم چیٖز فرمووُکھ الزمان۔ یہِ وقت تہِ دی رۄبِ کائناتس برونٛٹھ کنہِ گوٲہی، ما من یوم الا ینادی انی یوم جدید و انی علی ما یعمل فی شہید۔ یہِ دۄہ چھُ آسان أمِس اِنسانس ناد دِوان، اے رۄب سٕنٛدِ بندا، بہٕ چھُسے ژےٚ ہر دۄہ نوٚو نوٚو دۄہ یِوان، ہر دۄہ چھُسے ژےٚ نوٚو نوٚو دۄہ یِوان، لیکن یاد تھٲیزِ، مےٚ منٛز یُس تہِ عمل کرکھ ژٕ، میٲنِس وقتس منٛز یۄس ژٕ عمل کرکھ، بہٕ دِمے پگاہ رۄبِ کائناتس تتھ متعلق گوٲہی۔ دوٚیِم چیٖز فرمووُکھ الزمان۔ ترٛیٚیِم چیٖز فرمووُکھ اللسان۔ ترٛیٚیِم چیٖز فرمووُکھ اللسان۔ یہِ زبان، چاہے اِنسان صحیح اوس ونان، زبان ٲسٕس دُنیاہس منٛز ساتھ دِوان، اَپُز اوس ونان، زبان ٲسٕس ساتھ دِوان، کٲنٛسہِ ہٕنٛز غیبت اوس کران، زبان ٲسٕس ساتھ دِوان۔ لیکن ییٚلہِ ٲخرتُک منظر آسہِ، زبان تہِ کرِ بے وفٲیی، زبان تہِ کرِ بے وفٲیی۔ فرمو فقہاء کرامو، ترٛیٚیِم چیٖز یُس أمِس خلاف گوٲہی دی، سۄ گٔے أہنٛزٕے زبان۔ سُہ اللہ تبارک و تعالیٰ فرمان سورہ نورس اندر، یوم تشہد علیہم السنتہم۔ یہِ زبان تہِ أمِس اِنسانس خلاف گوٲہی۔ اور ژوٗرِم چیٖز فرمووُکھ، ژوٗرِم چیٖز فرمووُکھ الارکان۔ الارکان، یِم اَتھٕ دِن گوٲہی، کھۄر دِن گوٲہی، أچھ دِن گوٲہی، اِنسان سُنٛد اکھ اکھ اعضا دی گوٲہی۔ رۄبِ کائنات فرمان سورہ یاسینس اندر، الیوم نختم علی افواہہم وتکلمنا ایدیہم وتشہد ارجلہم بما کانوا یکسبون۔ رۄبِ کائنات لگایہِ زبانہِ مۄہر، رۄبِ کائنات لگایہِ زبانہِ مۄہر۔ اتھٕ دِن گوٲہی، کھۄر دِن گوٲہی، اے باری تعالیٰ، فلٲنۍ دۄہ کوٚرُے اَسہِ یہِ گۄناہ۔ کھۄر دِن گوٲہی، اے باری تعالیٰ، فلٲنۍ دۄہ کوٚرُے اَسہِ یہِ گۄناہ۔ اگرچہِ دُنیاہس منٛز یہِ بے وفٲیی چھِنہٕ کران کینٛہہ، لیکن ییٚتٮ۪ن انسانس پننٮ۪ن اعضاہن ہٕنٛز ضروٗرت پیٚیہِ، ییٚتٮ۪ن انسانس پننٮ۪ن اعضاہن ہٕنٛز ضروٗرت پیٚیہِ، تتٮ۪ن دِنس نہٕ ساتھ، تتٮ۪ن دِنس نہٕ ساتھ۔ یِم گٔے ژور چیٖز۔ پوٗنٛژِم چیٖز فرمو فقہاء کرامو، ژوٗرِم چیٖز فرمووُکھ الملکان، یِم رۄبِ کائناتن زٕ ملک چھِ اَسہِ پٮ۪ٹھ 24 گٲنٛٹہٕ آسان رۄبِ کائناتن یِم مقرر تھٲمٕتۍ۔ الملکان كراما كاتبين وإن عليكم لحافظين كراما كاتبين يعلمون ما تفعلون۔ یِم چھِ انسان سٕنٛز ہر کانٛہہ سۄ عمل لیکھان، چاہے عمل صحیح آسہِ یا چاہے عمل بد آسہِ۔ ہر کانٛہہ عمل چھِ یِم ریکارڈ کران، ہر کانٛہہ عمل چھِ یِم پننہِ پننہِ فایلہِ اندر درج کران۔ اور شیٚیِم چیٖز فرمو فقہاء کرامو، الدیوان، یہِ رجسٹر یۄس یِمو تیار آسہِ کٔرمٕژ، يا ويلتنا ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها۔ انسان کرِ افسوس، انسان ژاو پنٕنۍ نم تانۍ آخرتس منٛز، يا ويلتنا ما لهذا الكتاب، اے باری تعالیٰ، اے باری تعالیٰ، أمِس کتاب کیٛاہ گوٚو؟ يا ويلتنا ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها۔ نہ چھُ أمۍ سُہ کانٛہہ لۄکُٹ گۄناہ ترٛوومُت یُس مےٚ دُنیاہَس منٛز کوٚر، اور نہ چھُ أمۍ سُہ کانٛہہ بوٚڑ گۄناہ ترٛوومُت یُس مےٚ دُنیاہَس منٛز کوٚر۔ اَتھ کِتابہِ اندر چھُ ہر کانٛہہ میون گۄناہ درج۔ اور سٔتِم چیٖز فرمو فقہاء کرامو، نبي الإنس والجان۔ نبی تہِ بنہِ اَس خلاف گواہ، انسان تہٕ جنات تہِ بنہِ اَس خلاف گواہ۔ اللہ تبارک و تعالیٰ فرمان سورہ نساء اندر، فكيف إذا جئنا من كل أمة بشهيد وجئنا بك على هؤلاء شهيدا۔ ییٚلہِ ٲخرتُک دۄہ آسہِ اور ہر کُنہِ اُمت منٛز ییٚلہِ رۄبِ کائنات گواہن کھڑا کرِ گوٲہی دِنہٕ خٲطرٕ، اور ہر کُنہِ اُمت منٛز بچن کینٛہہ انسان یِم گوٲہی دِن پننٮ۪ن یِمن ساتھین خٲطرٕ، پننٮ۪ن پننٮ۪ن اُمتین خٲطرٕ، لیکن تمام اُمتن پٮ۪ٹھ بنہِ گواہ یہِ اُمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور سٔتِم چیٖز فرمووُکھ الرحمن۔ الرحمن، رۄبِ کائنات دی پانہٕ أمِس بندس خلاف گوٲہی، ولا تعملون من عمل إلا كنا شهيد۔ رۄبِ کائنات فرمان، اے میانیو بندو، دُنیاہس منٛز چھُو نہٕ تُہۍ سۄ کانٛہہ تہِ کٲمہ کران یتھ کامہِ پٮ۪ٹھ تُہۍ گواہ روزِو پانہٕ ذات ذوالجلال حضرت اللہ تبارک و تعالیٰ۔ لیکن گۄناہن ہُنٛد حل، گۄناہن نِش بچنہٕ خٲطرٕ یِم کرامن کاتبین، یُس یِم فایل تیار کران، امہِ نِش بچنہٕ خٲطرٕ، اور یۄس يا ويلتنا ما لهذا الكتاب، تتھ متعلق ییٚلہِ انسان افسوس کرِ، تمہِ نِش بچنہٕ خٲطرٕ نبی اکرم صلی اللہ علیہ وسلم فرمو، نبی اکرم صلی اللہ علیہ وسلم فرمو، اکھ قۭمتی نسخہٕ، اکھ قۭمتی نسخہٕ فرموکھ نبی اکرم صلی اللہ علیہ وسلمو، یُس کرامن کاتبینن نِش فایل آسہِ، اگر سُہ نسخہٕ انسان اپنایہِ، اتھ فایلہِ منٛز یِم تہِ گۄناہ آسن لیکھِتھ، رۄب مٹایہِ سارنٕے گۄناہن، رۄب مٹایہِ سارنٕے گۄناہن۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، مختصر حدیث مبارک چھِ، إذا تاب العبد، إذا تاب العبد أنسى الله الحفظة ذنوبه۔ ییٚلہِ انسان توبہٕ چھُ کران، رۄبِ کائنات چھُ یِمن فرشتن، یِم أمِس انسانس گۄناہ آسان گٔمٕتۍ، سٲری گۄناہ مشراوان، سٲری گۄناہ مشراوان۔ وأنسى ذلك جوارحه، اور أہنٛدٮ۪ن اعضاہن تہِ چھِنہٕ گۄناہ یاد روزان۔ ومعالمه من الأرض، یتھ زمین پٮ۪ٹھ یہِ گۄناہ کرُن، تٔمِس زمین تہِ چھُ رۄبِ کائنات یِم گۄناہ مشراوان۔ اور حتى يلقى الله، ییٚلہِ رۄبِ کائناتس برونٛٹھ کنہِ کھڑا گژھِ، وليس عليه شاهد من الله بذنب، أہنٛدٮ۪ن گۄناہن پٮ۪ٹھ آسہِ نہٕ کٕہٕنۍ، أہنٛدٮ۪ن گۄناہن پٮ۪ٹھ آسہِ۔